السلام علیکم میانیو گوٚبرو، کلاس 8، سبجیکٹ کشمیری، ڈیٹ 19/9/2020، ٹاپک جموں کشمیر بینک منیجرس درخواست۔ لیکھِو درخواست یتھ منٛز بینک اکاؤنٹ کھولنہٕ خٲطرٕ وننہٕ آسہِ آمُت۔ بخدمت جناب منیجر صٲب، جموں کشمیر بینک، شاخ کرالگُنڈ۔ جناب عٲلی، گُزٲرِش حض چھم، سایل چھُ ژکہٕ پُرن گامُک روزن وول۔ سایلس چھنہٕ وُنہِ کُنہِ تہِ بینکس منٛز اکاؤنٹ۔ سمجھ چھوا یِوان؟ شاباش۔ پونٛسہٕ ٹوٚنٛگ زیٖنِتھ کتہِ تھاوٕ؟ کتہِ تھاوٕ؟ ٲخٕر ووتُس أتھۍ نتیٖجس زِ تُہنٛدِس بینکس کھولہٕ ہا کھاتہٕ۔ تُہنٛدِس بینکس منٛز کھولہٕ ہا کھاتہٕ۔ تُہنٛدِس بینکس منٛز کھولہٕ ہا کھاتہٕ۔ لہذا کھوٗلۍ تو میٲنِس ناوس پٮ۪ٹھ اکھ بینک اکاؤنٹ۔ سٲری اصوٗل تہٕ شرط چھِ مےٚ قبوٗل۔ نیاز مند فیضان احمد میر، کلاس ٲٹھِم جماعت۔ یِتھٲے پٲٹھۍ لیکھزیو وار صاف صاف۔